دوٚپُن دراصل حظ چھُ یِمن واریاہ کالہٕ پٮ۪ٹھ چلان عدالتی معاملہٕ. کیاہ چھُ چلان؟ عدالتی معاملہٕ. عدالتی معاملہٕ چھُ پتہ کَتھ سۭتۍ چھُ چلان؟ بایَن سۭتۍ. بیٚنٮ۪ن چلان؟ بایَن سۭتۍ. تِکیازِ تِم حظ چھِ کران منع حِص دِنہٕ نِش. کیاہ چھِ کران؟ حِص دِنہٕ نِش چھِ بہرحال منع کران. تہٕ خٲر وۄنۍ کیاہ چھُ گوٚمُت؟ تَتھ حظ چھُ عدالتی کیس گوٚمُت. یِمن حظ چھِ منٛزٕ منٛزٕ گٔلۍ وۄنۍ اَمہِ سۭتۍ توٚر مےٚ یہِ فِکرِ یِمن چھُ پیٚوان منٛزٕ منٛزٕ تٲریٖخ تہِ وۄنۍ کیاہ وَنو اَتہِ اَتہِ کیاہ گژھِ أمِس زَنہِ کیاہ گژھِ بِچارِ. عجیٖب وَنہٕ بہٕ تۄہہِ عجیٖب وَنہٕ بہٕ تۄہہِ راتھ اوس مےٚ اکھ صٲحب فون کران چوٗنٛکہِ نہٕ زٲنِو تُہۍ نہٕ کیٚنٛہہ بہرحال فون اوس اکھ صٲحب اوس کران فون فرمو سُہ اوس وَنان دَپان اوس تِمن اوس پٔتمہِ لَٹہِ تہِ اکھ مَسلہٕ تہٕ پَتہٕ کوٚر تٔمۍ بہرحال فون بِچارٕ تِم ٲسۍ دہلی دۄنوے بٲژ تَمہِ ساتہٕ تہٕ اللہ تبارک و تعالیٰ ہن اوس نِظام بَنومُت تہٕ تِمن اوس خۄداے تعالیٰ ہن وُمید دِژمٕژ اولاد سٕنٛز. آز مٔنٛگِو دُعا خۄدایا یِم بے اولاد اللہ تعالیٰ سوٗزنَکھ اولاد. بٔڑ آزمٲیش یہِ چھِ بٔڑ آزمٲیش فرم تِمن سوٗزنَکھ خۄدا تعالیٰ ہن اُمید دِژنَکھ. کیٚنٛہہ ٹایم گوٚو ییٚلہِ بہٕ مطلب یہِ کوٚرُکھ کیاہ وَنان ٹیسٹ وغیرہ اَلٹرٛاساوُنٛڈ وغیرہ کیاہ یِم سٲری چیٖز ییٚلہِ وٕچھُکھ تہٕ تیوٗتاہ ٹایم اوس گوٚمُت کہِ بظٲہِر گوٚژھ آسُن تٔمۍ سٕنٛز شیپ منٛز گٔمٕژ تَتہِ یہِ کیاہ وَنان ہاٹ گوٚژھ آسُن تٔمِس بَنیومُت. ڈاکٹر صٲب چھِ ٹیسٹ ویسٹ وَنان تِم ٲسۍ راتھ کران فون بَڑٕ نہ حظ بَڑٕ مایوٗس گٔژھِتھ بِچار وَلہ راتھ حظ کوٚر اَسہِ ٹیسٹ تٔمِس نہ حظ چھِنہٕ بَچَس وُنہِ ہاٹ بَنان مطلب پاپَڑ چھِ بیلنہِ تِم ہاٹ چھَنہٕ بَنان کیٚنٛہہ. ٹھیٖک مےٚ ووٚن تٔمِس ییٚمہِ آیہِ پَنٕنہِ اعتبار بَران بہٕ ہیٚژے ژےٚ تٔلۍ مےٚ دوٚپ بہٕ چھُس نہٕ کانٛہہ پیٖر مُرشِد اَتھ منٛز یہِ وَنے ژےٚ اَلبتہ ییٖژاہ ہن وۄنۍ وَنے بہٕ ژےٚ یِم آیات دِیِو تُہۍ تٔمِس پارژ تانۍ حظ وُنہِ چھِ تِمن فاینَل ٹیسٹ بیٚیہِ کَرنے یِم آیات کٔرِو تُہۍ خٲر. تٔمۍ ووٚن تَتھ مےٚ دوٚپ تٔمِس بیٚیہِ سۭتۍ سۭتۍ مےٚ دوٚپُن بیٚیہِ چھِ آسان اَتہِ بہہ چھِ وَنان اَتہِ بہہ یِمے حُکما یِم حکیٖم چھِ آسان یِم چھِ وَنان دَپان چھِ أمِس مَستوٗرات گژھِ نہٕ بِچارِ آسُن کانٛہہ سُہ ذہنی ڈِسٹربَنٕس کیٚنٛہہ. آز چھِ گَرَن منٛز تی سیٖریَسلی وَنہٕ بہٕ تۄہہِ بار بار چھِ یہِ کَتھ یِوان باونہٕ سٲنِس معاشرَس یہِ کہِ یِمَن مَستوٗراتَن سۭتۍ کٔرِو رحمُک معاملہٕ یِمَن مَستوٗراتَن سۭتۍ کٔرِو کیٛاہ رحمُک معاملہٕ. بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم یہِ مَستوٗرات چھِ ضعیٖف مَستوٗرات چھِ کیٛاہ ضعیٖف یہِ چھِ کٲشِر پٲٹھۍ حٔج یہِ ہیٚکہِ کٔرِتھ کیٛاہ گڑبڑ تہِ یہِ ہیٚکہِ کٔرِتھ تیزی تہِ مگر تھوڑا کٔرِو کیٛاہ یِمَن پٮ۪ٹھ نرمی معنے ہُے سٔرکیوٗلَر تہٕ معیار تھٲیِو کُنُے معیار بَنٲیِو کیٛاہ کُنُے یُس تُہۍ پنٛنہِ کورِ ییٚمہِ نظرِ تُہۍ وٕچھان چھُو. ییٚلہِ حظ گَرَس منٛز تُہۍ پَنٕنۍ کوٗر چھُو کَڑان ٹھیٖک چھِ حظ ییٚلہِ تُہۍ چھُو پَنٕنۍ کوٗر کَڑان یُس تُہۍ معیار چھُو تٔمِس خٲطرٕ تھاوان سُے تھٲیتو تُہۍ أمِس کورِ خٲطرٕ یُس تُہُنٛد گَرٕ چھِ یِوان تۄہہِ کیٛازِ تَمہِ ساتہٕ شرارت کھَسان ییٚتہِ کیٛازِ یِوان یہِ وَننہٕ کہِ یہِ بہٕ گوٚو بَنیو أمۍ سُنٛد یہِ بَنیو زَنہِ مُت یہِ بَنیو زَنہِ مۄنیوٗ خٲر وٕچھَن مےٚ تِم یِن یِمَے سٲری چھِ وجوٗہات یَتھ پَتہٕ وَنان چھِ آز عنوان دِوان سوشَل دُنیاہَس پٮ۪ٹھ چھِ اَتھ وَنان کیٛاہ سوشَل دُنیاہَس منٛز چھِ یِوان ڈومیسٹِک وایلٮ۪نٕس کیٛاہ چھِ وَنان ڈومیسٹِک وایلٮ۪نٕس سَمجھ چھُ یِوان یہِ أتھی چھِ وَنان پَتہٕ کیٛاہ چھِ آسان گوٚمُت تٔمۍ چھِ کَلہٕ تہِ پھاٹومُت آسان تٔمۍ چھِ آسان ژھُنمُت پان تہِ ڈُل سُہ چھُ شرٛاکھ تہِ والان پانَس پَیی چھَنہٕ آسان یعنی تَتہِ چھِ قتلو غارت گیٖری تہِ گژھان تَتہِ چھِ جہلِم نالَس منٛز تہِ واریاہ زَنہِ بِچارِ بَچمَژٕ وجہ چھِ أکی یہِ مال اَتھ چھُ آسان اَکھ لاجِک پٔتۍ کِنۍ اَکھ بہٕ اوسو تۄہہِ یی وَنان ییٚلہِ مےٚ أمۍ أمۍ ووٚن نہ أمۍ صٲحبَن دوٚپُن مےٚ دوٚپمَس تھوڑا حظ گژھِ نہٕ آسُن ذہن حظ گژھِ نہٕ ڈِسٹٔرٕب آسُن کیٚنٛہہ یہِ حظ چھُ ضروٗری اَتھ خٲطرٕ چھُ ضروٗری کیٛازِ گۄڈٕنٮ۪تھ چھِ تَتہِ وَنان ڈاکٹر صٲب چھِ یِم کَران یِم کَوسِلِنٛگ چھِ کَران تِم چھِ وَنان یِمَن بٔچِیَن یِمَن مَستوٗراتَن چھِ تِم وَنان تِم حظ چھِ گوٚبرو تُہۍ ٲسۍ زیو نہٕ ٹٮ۪نشَنَس منٛز روزان کیٚنٛہہ پَتہٕ یِوان مَثلاً کُنہِ وِزِ کُنہِ زٔنۍ گژھِ نہٕ تھاوٕنۍ کیٚنٛہہ ہاں سُہ چھِ اَکھ علامت آسان کیٚنٛہہ نہ حظ یِتھ پٲٹھۍ ٲسۍ زیو نہٕ کَران کیٚنٛہہ. بہرحال ییٚلہِ بہٕ یہِ ییٚلہِ تٔمِس مےٚ یہِ ووٚن أمۍ ووٚن اورٕ باقٕے بہٕ چھُسو تۄہہِ کَلامہِ پاکَس برونٛہہ کَنہِ وَنان دوٚپُن دَراصل حظ چھِ یِمَن واریاہ کالہٕ پٮ۪ٹھ چَلان عدالتی معاملہٕ. کیٛاہ چھُ چَلان؟ عدالتی معاملہٕ. عدالتی معاملہٕ چھُ پَتہ کَتھ سۭتۍ چھُ چَلان؟ بایَن سۭتۍ. بیٚنٮ۪ن چَلان؟ بایَن سۭتۍ. تِکیٛازِ تِم حظ چھِ کَران منع حِص دِنہٕ نِش. کیٛاہ چھِ کَران؟ حِص دِنہٕ نِش چھِ بہرحال منع کَران. تہٕ خٲر وۄنۍ کیٛاہ چھُ گوٚمُت؟ تَتھ حظ چھِ عدالتی کیس گوٚمُت. یِمَن حظ چھِ منٛزٕ منٛزٕ گٔلۍ وۄنۍ اَمہِ سۭتۍ توٚر مےٚ یہِ فِکرِ یِمَن چھِ پٮ۪وان منٛزٕ منٛزٕ تٲریٖخ تہِ وۄنۍ کیٛاہ وَنو اَتہِ اَتہِ کیٛاہ گژھِ أمِس زَنہِ کیٛاہ گژھِ بِچارِ أمِس کیٛاہ حظ گژھِ
سۭتۍ کیاہ وونُن؟ دوٚپُن جادو حظ اسہِ حظ کٔڑۍ، یعنی یِم حظ بلیک میجِک حظ چھِ گژھان،